السلام علیکم تۄہہِ سارنٕے۔ ؤلِو سا وٕچھِو سٲنۍ یہِ أزیُک یہِ پلاو۔ پلاو خٲطرٕ نیوٗ اَسہِ گۄڈٕنٮ۪تھٕے ماز۔ مازَس منٛز کیٛاہ سا ترٛوو رُہُن، بیٚیہِ ترٛووُس سۭتۍ أدرَکھ، دِژَس کیٛاہ سِٹی زٕ ژور۔ تَمہِ پَتہٕ کوٚڑ اَسہِ ماز نٮ۪بَر تہٕ لوگ کَرُن فرٛاے۔ فرٛاے وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ أسۍ کَران۔ یہِ چھُنہٕ نہ زیادٕ تیز اَنُن تہٕ نہ چھُ یہِ کَم، کوٚش تھاوُن۔ فرٛاے کَرنَس سۭتۍ سۭتۍ وٕچھِو تُہۍ ماز کیُتھ بَنیو۔ تہٕ یہِ کوٚڑ اَسہِ اَمہِ منٛز نٮ۪بَر یہِ ماز۔ ماز نٮ۪بَر کٔڑِتھ لوگ اَسہِ اَمہِ خٲطرٕ ژَٹُن گَنٛڈٕ تہٕ بیٚیہِ چھِ ژَٹٕنۍ اَمہِ خٲطرٕ ٹماٹر۔ تُہۍ وٕچھتو گۄڈٕنٮ۪تھٕے گَنٛڈٕ کِتھ پٲٹھۍ کوٗتاہ تیز چھُس بہٕ ژَٹان۔ ؤنۍتو، سٲنۍ یہِ کَٹٲے کِژھ اَصٕل چھِ باسان تۄہہِ؟ یہِ گَنٛڈٕ مۄکلٲے اَسہِ ژٔٹِتھ۔ اَمہِ پَتہٕ نیوٗ اَسہِ ٹماٹر۔ ٹماٹر وٕچھتو تُہۍ کِتھ رٕتۍ سِلایِس بَنے اَتھ۔ تہٕ مۄکلٲے اَسہِ ٹماٹر تہِ ژٔٹِتھ۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا نِمو أسۍ اَکھ بانہٕ اَکھ، یَتھ منٛز أسۍ بَناوو۔ اَتھ منٛز ترٛایہِ اَسہِ گۄڈٕنٮ۪تھٕے سَبٕز ٲلہٕ۔ بیٚیہِ کیٛاہ سا ترٛاوو اَتھ منٛز گٮ۪و چَمچہٕ جورا۔ تہٕ ترٛوو اَسہِ اَتھ منٛز اَکھ چَمچہٕ گٮ۪و۔ وۄنۍ ترٛاوو بیٛاکھ چَمچہٕ ہَنا تہِ۔ تَمہِ پَتہٕ دِمو اَتھ کھَلنہِ پانٛژھ شےٚ تہِ۔ بانہٕ چھُ گوٚمُت گرم۔ وۄنۍ یَگلاوو أسۍ گۄڈٕ گٮ۪و، بیٚیہِ کَرو یہِ گٮ۪و گرم۔ تَمہِ پَتہٕ کیٛاہ سا ترٛاوو أسۍ اَتھ منٛز تِمَے گَنٛڈٕ تہٕ بیٚیہِ تِم ٹماٹر۔ تُہۍ وٕچھِو، گٮ۪و لوٚگ گرم گژھنہِ۔ یَپٲرۍ ٲس یِوان تٲو ویٖڈیوَس منٛز تہٕ سۄ ہَن نی مےٚ اَتھ ؤٹتھٕے۔ اَمہِ پَتہٕ کیٛاہ سا ترٛوو مےٚ اَتھ منٛز دالچیٖن رَژھِ ہَنا تہِ، پٮ۪ٹھٕ ترٛٲومَس گَنٛڈٕ تہِ۔ گَنٛڈٕ گژھن تھوڑا فرٛاے ہی، تَتھ منٛز ترٛاوو أسۍ ٹماٹر۔ یِم گٔے ٹماٹر، یِم مےٚ ژٔٹِتھ ٲسۍ تھٲومٕتۍ اَمہِ خٲطرٕ۔ تُہۍ روٗزِو وٕچھان سٲنۍ سٲری ویٖڈیو۔ یہِ ویٖڈیو چھُ محنتہٕ سان تُہنٛدِ خٲطرٕ بنوومُت۔ تُہۍ وٕچھِو، أسۍ ترٛاوو یَتھ منٛز نوٗن چمچہٕ ہنا تہِ۔ نوٗنہٕ چمچہ تہِ ترٛووُس۔ وۄنۍ ترٛاووس مسالہٕ رَژھ ہنا تہِ۔ گۄڈٕنٮ۪تھٕے ترٛووُس بٲدیان، پَتہٕ ترٛووُس لیٚدرِ چمچہٕ ہنا تہِ، پٮ۪ٹھٕ ترٛاووس گرم مسالہٕ چمچہ تہِ، ترٛووُس کیٛاہ سا گرم مسالہٕ چمچہ تہِ۔ وۄنۍ دِمو اَتھ کھَلنہِ پانٛژھ شےٚ، تِکیٛازِ مسالہٕ گوٚژھ نہٕ کوٚش روزُن کینٛہہ، یہِ گژھِ اَتھ منٛز تیار۔ مسالہٕ گوٚو تیار، وۄنۍ ترٛاوو اَتھ منٛز أسۍ دٔہی ہن، یَتھ اَسہِ گۄڈٕنٮ۪تھٕے چھُ چھونٛپھ تھوٚومُت دِتھ۔ یہِ ترٛوو اَسہِ اَتھ منٛز دٔہی چمچہٕ ہنا تہِ زامُت دۄد۔ زامُت دۄد تہِ ترٛوو۔ اَمہِ پَتہٕ کیٛاہ سا گژھِ یہِ تیار تہٕ اَتھ منٛز ترٛاوو پَتہٕ سُے فرٛاے کٔرِتھ یُس اَسہِ ماز اوس تھوٚومُت۔ تُہۍ روٗزِو وٕچھان کِتھ پٲٹھۍ ترٛاوو أسۍ اَتھ منٛز تہٕ کیٛاہ کَرو۔ یہِ گوٚو تیار، وۄنۍ کیٛاہ سا ترٛوو سُہ ماز تہِ أتھۍ منٛز۔ ماز ترٛاونہٕ پَتہٕ دِمو اَتھ کھَلنہِ پانٛژھ شےٚ۔ یَپٲرۍ چھُ یہِ ماز وَنان مےٚ، "ژٕ وٕچھ مےٚ تہٕ بہٕ وٕچھے ژےٚ۔" اَدٕ لَگن یَتھ کھَلنہِ پانٛژھ شےٚ۔ وۄنۍ کیٛاہ سا پھِرو یہِ تَتھ بانَس منٛز، یَتھ منٛز اَسہِ یہِ بَناوُن چھُ۔ یہِ کیٛاہ سا بَناوو أسۍ رایِس کُکرَس منٛز۔ وۄنۍ پھِرو یہِ سورُے ماز أتھۍ منٛز۔ تُہۍ روٗزِو وٕچھان، اَسہِ ترٛوو اَتھ منٛز ماز۔ ماز پَتہٕ کیٛاہ سا ترٛاوو أسۍ اَتھ منٛز توٚمُل، باسمتی توٚمُل۔ فی الحال چھُس بہٕ یہِ بانہٕ صاف کران، یَتھ منٛز اَسہِ یہِ مسالہٕ اوس، سُے چھُس بہٕ صاف کران توٚملہٕ سۭتۍ۔ أکے وٕچھتو تُہۍ، مےٚ ترٛوو اَتھ منٛز توٚمُل تہِ، تہٕ یہِ ترٛوو مےٚ اوٚڑُے توٚمُل۔ نٮ۪صٕف توٚمُل ترٛوو تہٕ نٮ۪صٕف چھُ سایڈَس تھوٚومُت چھٔلِتھ کٔرِتھ، صاف کٔرِتھ۔ تُہۍ وٕچھِو، وۄنۍ دِمو اَتھ کھَلنہِ پانٛژھ شےٚ، پٮ۪ٹھٕ ترٛاوہوس پَتہٕ سُہ باقٕے توٚملہٕ ہَن تہِ۔ یہِ گوٚو سُہ باقٕے توٚملہٕ ہَن تہِ، یۄس مےٚ چھٔلِتھ ٲس گۄڈٕنٮ۪تھٕے تھٲومٕژ۔ وۄنۍ ژھٹو یہِ یِتھ پٲٹھۍ برونٛٹھ ٲسۍ ژھٹان توٚمُل، تِتھَے پٲٹھۍ ژھٹو یہِ، یہِ رَلہِ اَتھ سۭتۍ سورُے توٚمُل۔ ویٖڈیو وٕچھزیو سورُے، تَمہِ سۭتۍ یِیوٕ سورُے سَمٕجھ۔ بیٚیہِ تھٲیزیو شرٛپراونٕچ سبیٖلہ تہِ سوٗنٛچِتھ۔ توٚمُل رَلاونہٕ پَتہٕ ترٛاوو اَتھ سُہ آب، یُس اَسہِ مازَس اوس پھُکرٕ وِزِ تھوٚومُت دِتھ۔ تَمہِ منٛز یُس آب درٛاو، سُہ ترٛوو اَسہِ أتھۍ منٛز۔ مگر یاد چھُ تھاوُن، مےٚ اوس ترٛوومُت 6 کَولہِ توٚمُل تہٕ 12 کَولہِ چھِ ترٛاونہِ آب۔ اَمہِ پَتہٕ کیٛاہ سا ترٛوو مےٚ اَتھ بادام مُٹھہٕ ہنا تہِ۔ کمزوٗری ٲس آمٕژ، تَمہِ موٗجوٗب پیٚیہِ اَتھ ترٛاوٕنۍ بادام پانٛژھ شےٚ تہِ۔ وۄنۍ ترٛاوہوس کِشمِش مُٹھہٕ ہنا تہِ۔ وٕچھِو سا، یِم گٔے سٲنۍ کِشمِش، یِم اَسہِ گۄڈٕنٮ۪تھٕے چھِ اَمہِ خٲطرٕ تھٲمٕتۍ أنِتھ۔ اَتھ کیٛاہ سا ترٛوو مےٚ کِشمِش تہِ، بادام تہِ، بیٚیہِ سورُے مصالہٕ تہِ۔ وۄنۍ کیٛاہ سا تُلو، یہِ ترٛوو مےٚ گَنٛڈٕ پیٖسِتھ۔ اَتھ چھُ پٮ۪وان ترٛاوُن پرٛان، پرٛان اوس نہٕ کینٛہہ، مےٚ ترٛوو اَتھ گَنٛڈَے پیٖسِتھ۔ اَمہِ سۭتۍ چھُ اَتھ گژھان سٮ۪ٹھاہ مَزٕ۔ وۄنۍ کیٛاہ سا تُل اَسہِ اَتہِ تہٕ ترٛوو کیٛاہ رایِس کُکرَس منٛز۔ یہِ گوٚو سون رایِس کُکَر تہٕ اَتھ کیٛاہ سا دیُت مےٚ سُچ تہٕ بِریانی لٔج تیار گژھنہِ۔ یہِ وٕچھِو تُہۍ، نٮ۪صٕف گٔے یہِ تیار۔ وۄنۍ کیٛاہ سا گژھِ یہِ پوٗرٕ تیار تہٕ اَتھ منٛز کیٛاہ سا ترٛٲوۍ أسۍ گَنٛڈٕ۔ پوٗرٕ تیار گٔژھِتھ کیٛاہ سا ترٛٲوۍ أسۍ پٮ۪ٹھَے گَنٛڈٕ تہٕ دِمہوس پَتہٕ ٹھانٛڈ۔ وٕچھتو تُہۍ، یہِ اوس أزیُک سون ویٖڈیو۔ آز اوس اَسہِ بَنومُت پَلاو۔ باقٕے چیٖز وٕچھنہٕ خٲطرٕ تہِ کٔرۍتو تُہۍ میٛٲنۍ چَنَل سَبسکرٛایب۔ اگر ویٖڈیو اَصٕل باسیووٕ تہٕ تیٚلہِ کٔرۍزیو لایِک تہِ۔ کومٮ۪نٛٹ منٛز ؤنۍزیو تۄہہِ کیُتھ باسیووٕ یہِ سون ویٖڈیو۔ وٕچھِو سا، یہِ گوٚو سون مَٹَن پَلاو۔ یہِ بَنوو اَسہِ کٲشِر پٲٹھۍ تہِ تہٕ کٲشِر پٲٹھی ووٚنوٕ تہِ۔ أتھۍ سۭتی دیٖتو اَسہِ تہِ اِجازت۔ خۄدا حافظ۔